عامر فرماوان، حضرت رسول اللہ صلی اللہ علیہ وسلم کٔر ترٛےٚ نصیحت مےٚ۔ کٔژ نصیحت؟ فرمووُکھ، عقبہ، نمبر 1 کٔرزِ پننہِ زبانہِ کٔرزِ حفاظت۔ پننہِ زبانہِ کیٛاہ کٔرزِ؟ حفاظت۔ زبان کٔرزن نہٕ بے کنٹرول کینٛہہ۔ آز چھِ اَسہِ کٲشرٮ۪ن، تُہۍ وٕچھِو سون ماحول کیٛاہ چھُ، گرن ہُنٛد ماحول، گامن ہُنٛد ماحول، محلن ہُنٛد ماحول، تجارتُک ماحول اور دفاترن ہُنٛد ماحول۔ سٲنۍ زبان چھنہٕ کنٹرولس منٛز۔ نہ، أسۍ چھِ لیکھ کران بعض مرتبہ، فونن پٮ۪ٹھ چھِ أسۍ لیکھ آسان کران أکِس بیٚیِس، نازیبا الفاظ چھِ ونان پننِس بچس، بددعا چھِ دِوان أسۍ پننِس بچس۔ پتہٕ ییٚمہِ ساتہٕ اللہ تعالیٰ گرفت چھُ کران سٲنِس بچس، پتہٕ چھِس نِوان فلاں ڈاکٹر صٲبس نِش تہِ، فلاں فستان ڈاکٹر صٲبس نِش، پیٖر صٲبس نِش تہِ۔ دپو خداین کوٚر یا رحم، اللہ کے بندے اور اللہ کی بندی، ژےٚ چھُے پننی بول، یِم ژےٚ بولمٕتۍ چھِتھ أمِس اولادس خلاف، یِہوٚے چھُ سبب کہِ ییٚمہِ کہِ وجہ سۭتۍ یہِ بیمار گوٚو۔ املک علیک لسانک۔ اکھ نصیحت کٔرِس یہِ، یہِ زبان چھِ صُبحس، سورُے جسم چھُ زبان برونٛہہ کُن اتھٕ جوٗڑِتھ کھڑا گژھان۔ اے زبان، خداے سُنٛد واسطہٕ چھُے، اللہ تعالیٰ سُنٛد واسطہٕ چھُے، ژٕ روزِ آز بالکل صحیح سالم، یعنی کانٛہہ غلط بیٲنی، کانٛہہ غلط لفظ کٔرزِ نہٕ زبان ژٕ استعمال کینٛہہ۔ اگر ژٕ سیوٚد روزکھ، سورُے جسم چھُ سیوٚد۔ اور اگر ژےٚ تھوڑا بہت ٹیڑھا پن ہووُتھ، لیکھ کٔرٕتھ کٲنٛسہِ بلا وجہ، بد دعا دِتُتھ کٲنٛسہِ بلا وجہ، کٲنٛسہِ سۭتۍ زیادتی کٔرٕتھ بلا وجہ، تہٕ سون سورُے جسم تہِ چھُ کیٛاہ؟ ہوٚل۔ یعنی اتھ چھِ سنبھالن وٲلۍ پتہٕ سٲری۔ زیُٹھ آسہِ تہٕ کٲنٛسِس پٮ۪ٹھ گٔے وار، اور کوٗنٛژھ آسہِ تہٕ زِٹھِس کرنس نہٕ پتہٕ تمیٖز یِتھ کٔنۍ کینٛہہ۔ ان اعوججت اعوججنا۔ اگر ژٕ سیوٚد روزکھ، أسۍ سٲری روزو سیوٚد۔ اگر ژٕ ہوٚج روزکھ، سورُے جسم کیٛاہ چھُ؟ ہوٚل۔ زبانہِ ہُنٛد چھُ صحیح استعمال کرُن۔ زبان چھَنہٕ اللہ تعالیٰ ہن امہِ موٗجوٗب دِژمٕژ کینٛہہ کہِ أسۍ کرہون یہِ غلط استعمال۔ اس سے آپ اللہ کا ذکر کر سکتے ہو۔ قرآن کریمٕچ تلاوت ہیٚکِو کٔرِتھ۔ زبان پٮ۪ٹھٕے چھُ انسان باسان، یہِ کوتاہ بوٚڑ اخلاق وول چھُ، کۭژاہ گراوٹ چھِ أمِس اخلاقن منٛز۔ زبان سے اندازہ ہوتا ہے۔ ییٚلہِ أسۍ پننٮ۪ن خاندارٮ۪ن بلا وجہ طعنہٕ دِوان چھِ، طعنہٕ کسان چھِ، یا تِم الفاظ ونان چھِ تِمن برونٛہہ کَنہِ، ییٚمہِ سۭتۍ تِہنٛز دل آزردگی گژھِ اور گرُک ماحول چھُ ختم گژھان، بچن ہُنٛد ماحول چھُ ختم گژھان امی زبان ہٕنٛدِ وجہ سۭتۍ۔ لیکن تُہۍ کٔرِو یہِ تہِ کُنہِ ساتہٕ آزمٲیش، اگر تُہنٛز گرٕ واجِنۍ، تُہُنٛد گرُک ماحول سٮ۪ٹھاہ خراب آسہِ، پتہٕ بوٗلِو تُہۍ اصل بول، سُے خراب ماحول چھُ اصل ماحولس منٛز کیٛاہ گژھان؟ تبدیل گژھان۔ اس لیے زبان ہُنٛد چھُ صحیح استعمال کرُن، زبان ہُنٛد چھُ صحیح استعمال کرُن۔